السلام عليكم ورحمة الله وبركاته. الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه، الصلاة والسلام على نبيه الهادي إلى رضوانه، وعلى آله وأصحابه وأعوانه، وسلم تسليما كثيرا. أما بعد، يقول الناظم رحمه الله تعالى: ولا ألهاك عنه أنيق روض، ولا خدر بزينتها كلفتا، فقوت الروح أرواح المعاني، وليس بأن طعمت ولا شربت. فواظبه وخذ بالجد فيه، فإن أعطاكه الله انتفعت. ناظم رحمه الله شو يلمكس فضيلة أندر مزيد بيكيا أبيات بيان فرموان يمن أندر غدنوك شعر شو: ولا ألهاك عنه أنيق روض، ولا يشنايس بارناي كيني بورس يبورز أسكن إشبارني. نعم أبي. نعم قرأنا. إشبارني. لا لا لا، لم نقرأها. ولا ألهاك عنه أنيق روض. ناظم رحمه الله نصيحة كرانكي: ولا ألهاك عنه تغسين أمنش غافل كرن. ألها يلهي إلها أنشوانان كات غافل كرنس. ألهاكم التكاثر يتكن قرآني كريم أسندر شام. ولا ألهاك عنه أنه اسم زسيحا ضمير شيشا المسكن لوتان. ولا ألهاك عنه أمي علم نشم كرنيس غافل أنيق روض، أنيق شوانان جمال حسن، روض شوانان باغس باغاتن هند حسن، باغاتن هند حسن يسشو. أمنش مكرنيتا غافل أم إلمنش يمن باغاتن هند حسن. يهكو إس أكي اعتبار برد، يعني دنیاچ زیب و زینت یوس چھا، دنیاکی ام باغات چھ سرسبز شادابی یوس چھا، دنیاک حسن تو جمال یوس چھ، سم کرنی چھا علم نش غاف. یہ گو اکھ پہلو. بیاکھ پہلو ہے کو دپت: ولا الہاک عنہ سم کرنی غافل امی علم نش کانہ چیز، لأنه أنيق روض. تكازي علم شو أنيق روض، يشو أقوب سورة باغ يشكو ونت. ولا ألهاك عنه أنيق روض، ألهاك بناو إسفاعل أنيق تلقى استرجم أمي علم نشم كرنوته غافل باغاتنهم جمال تو حسن، یعنی دنیا زیب و زینت. یہ کو اس اخ اعتبار کر یاد اپو اس: ولا الہاک عنہ جم کرنے کا چیز ام علم نش غافل، کیازی لانه انیق روض، تکازی اس علم شو یشو اخ خوبصورت باغ، یت خوبصورت باغ اس مزہ ہمیشہ روزن پزی. سمجھے ایوان یمو دایو اعتبار ہکو اس اخ اعتبار رجت. ولا خدر بزینتها کلفتا،
ولا خضر بزينتها. خضر برس باتكون خضر شونان پردس يا پرد نشين يوساسي بزينتها يوسي خاتون شا يا يوسي مهرين شا يوسي پرد پوش عورت شا امسندي زينت سچين چكا كاليف تا لو لگاون کیا كاليفا يك لفو كيا گو كاليفا يك لفو گو كوني چيز سچ تتا زياد محبت کرو كوني چيز سچ تتا زياد دلچسپی دين كوني چيز سواري زياد اهميت دين. ناظم رحمه الله شبان فرمان كي ولا خدرون بزينتها كاليفتا نچوي چا محبت کرن نچي چا لو لگاون کا سچ خاتون يوس تم سنز زينت آسي يه زينت بجاي شو كيا بيان فرموان كي ولا خدرين برب ربه رب رب شي زينت بجاي تم پران رب رب و رب رب ان كمي شو ونان رب رب ان شو ونان ضبا هرني اور عربی زبان اندر شو اکثر یوان امساد خاتون هنز تشبیه آسی دین خاتون هنز تشبیه چه یوان دین کمی سوید هرنی سوید ولا یلهی کل خدرو یعنی یسی خاتون پردس اندر چه یا یسی دنیا پردس اندر ویلیت چو بظاہر شی مزین تا آراست باسان مگر اندر کن چو یہ دوک دن وول اتھ چیزس سۭتۍ مہ لگاو ژٕ لو کینٛہہ امہِ چیٖزٕچ حٲصِل کرنٕچ دِلچسپی یۄس چھےٚ سۄ مہٕ کرنے ژےٚ غٲفِل علم حاصِل کرنہٕ نِش. گوٚو اگر أسۍ دوٚیِم پہلو وٕچھو یتھ گۄڈنِکِس شعرس ولا الحا کانہُ ژٕ مہٕ گژھ امہِ علمہٕ نِش غٲفِل تِکیازِ یہِ چھُ اکھ خوٗبصوٗرت باغ. علم چھُ بذاتہِ خۄد اکھ بہترین لذت مٹھاس وول تہٕ خوٗبصوٗرت باغ. تَوَے چھُو تُہۍ وٕچھان واریاہ علما چھِ تِم یا طالبہِ علم چھِ تِم ییٚمہِ ساتہٕ تِمن پرٛژھنہٕ چھُنہ یِوان تۄہہِ کِتھ کٔنۍ کوٚروُ علم حاصِل اکثر علما دِنو تۄہہِ جواب کہِ تِم وَننو تۄہہِ اَسہِ ہسا چھُ 7 ؤرۍ فلٲنۍ مدرسس منٛز بیٖٹھمٕتۍ اَسہِ ہسا چھُ 10 ؤرۍ فلٲنۍ مدرسس منٛز چھُ اَسہِ علم حٲصِل کوٚرمُت اور یِمن 10 ؤرۍ چھُنہٕ یِمو آسان تیُتھ کھٮ۪ن کھیوٚمُت کیٚنٛہہ تیُتھ لِباس لوگمُت کیٚنٛہہ تیُتھ بِستر تِژھ جاے روزنہٕ چھےٚ نہٕ آسان کیٚنٛہہ یِژھ گرس اَندر مُہیا آسان چھِ. اکثر وٕچھو تُہۍ یِمن یِم اَمِکۍ میس آسان چھِ یِمن مدارِسن ہِنٛدۍ یا دارالعلوٗمن ہِنٛدۍ ییٚتہِ پرناونہٕ چھِ یِوان تَتہِ چھُ اَکہِ دۄہ آسہِ ٹھوٗلہٕ دال بیٚیہِ دۄہ چھِ آسان رازما دال بیٚیہِ دۄہ چھِ آسان چنہٕ دال اکثر چھُ روزان پَکان کیٛاہ صرف دالٕے دال اور سیُن ییٚمہِ ساتہٕ ہَتس نفرس خٲطرٕ یی رَننہٕ دۄن ہَتن نفرن خٲطرٕ یی رَننہٕ تَمِچ کالٹی کیٛاہ آسہِ سُہ چھُو تۄہہِ معلوٗم. مگر یہِ سورُے باوجوٗد آسنہٕ باوجوٗد یہِ سختی آسنہٕ باوجوٗد چھُو تۄہہِ لَبان واریاہ طالبہِ علم چھِ تِم یِم صبر تحمُل سان یِتھٮ۪ن سِچویشنن منٛز بیٚہوان چھِ. أسۍ چھِ وَنان کٲنٛسہِ ہے فلٲنۍ مدرسس منٛز کوٗتاہ ٹایم دِتُو تۄہہِ تٔمۍ سُنٛد جواب چھُ آسان بہٕ ہسا چھُس 10 ؤرۍ اکھ دارالعلوٗمس منٛز روٗدمُت. بیٛاکھ چھُ وَنان بہٕ ہسا چھُس 30 ؤرۍ فلٲنۍ مدرسس منٛز روٗدمُت. 30 ؤری یِمن 30 ؤرۍ ہُنٛد کھٮ۪ن چٮ۪ن آسہِ یوٗتاہ زبردست خطرناک کہِ عام اِنسان گژھِ اَمہِ سٕنٛدِ سۭتۍ مایِک کٔرِو بنٛد وسیٖم صٲب. مہربانی کر کے سب مایِک بنٛد رکھیں. وسیٖم صٲب مایِک کٔرِو بنٛد. مایِک بنٛد کیجیے مایِک مت آن کیجیے کوئی. دہ ؤری 30 ؤری 30 ؤرۍ چھُ یِمو آسان یِہوے کھیوٚمُت
اکہ دہ دال بیٚیہِ دہ چنہٕ بیٚیہِ دہ ہاکھ ماز. سُہ چھُ ییٚلہِ کانٛہہ رٕژر کرن وول یا اِنفاق فی سبیل اللہ کرن وول ییٚمہِ ساتہٕ کُنہِ ساتہٕ یی ماز پھوٚلا ہیٚتھ ہفتس منٛز اکہِ لٹہِ یا رٮ۪تس منٛز اکہِ لٹہِ وٕچھان چھِ یِم تتھ دۄہس تمیُک بُتھ. یہِ چھِ آسان حالت. مگر امہِ باوجوٗد تہِ کِتھ کٔنۍ چھُ اکھ انسان ہٮ۪کان اتہِ 30 ؤری 14 ؤری 15 ؤری کٔڑِتھ؟ ہاں تِکیٛازِ اتھ دارالعلوٗمس منٛز روٗزِتھ یُس چھُنہ دارالعلوٗمس منٛز روٗزِتھ چھُ یہِ آسان اصلی ارواح المعانی حٲصِل کران. یعنی یِمن یِم قرآنِ کریٖمٕکۍ الفاظ چھِ یِم امِکۍ بہتریٖن معانی چھِ یا یُس روحُک غذا چھُ سُہ روحُک غذا چھُ آسان یہِ اتٮ۪ن حٲصِل کران. علمٕکِس باغس منٛز روٗزِتھ چھُ أکِس انسانس حقیٖقی معناہن اندر روحُک غذا مِلان. جسمُک چھُنہٕ پروا کرُن کینٛہہ. جسمس اگر کُنہِ ساتہٕ مِلہِ سُہ ٲسۍتن پتہٕ سۄنہٕ سُنٛد کھٮ۪ن تہِ رۄپھ سُنٛد کھٮ۪ن تہِ یا قیٖمتی سے قیٖمتی ڈِش ٲسۍتن سُہ تہِ چھُ أکِس انسان سٕنٛدِس جسمس منٛز سۄے کٲم دِوان یۄس کُنہِ وقتٕچ اکھ ہوٚکھ چھِ ژوٚٹ یۄس نہٕ ژٲپِتھ تہِ چھِ وقتس ہٮ۪کان کِہیٖنۍ سۄ ہوٚچھ ژوٚٹ تہِ چھےٚ جسمس تی کران. تَوَے چھُ بہتریٖن اکھ شاعر بیان فرماوان کہِ مُلکُ کِسرا تُغنی انہُ کِسرتُن. مُلکُ کِسرا دَپان کِسرا سٕنٛز بادشاہت قیصر تہٕ کِسرا چھُو تۄہہِ ناو بوٗزمُت. کِسرا اوس بوٚڑ بار بادشاہ ییٚمۍ سٕنٛز مِلکِیت تہٕ سلطنت واریاہ زیادس یتھ ایریاہَس پھٲلِتھ اور واریاہ زیادٕ مالدار. بیان کران مُلکُ کِسرا تُغنی انہُ کِسرتُن أمِس سارے بادشاہت نِش کیاہ چھُ أکِس انسانس کران بے نیاز. کِسرتُن ژۄچہِ ہُنٛد ٹُکرٕ. ژۄچہِ ہُنٛد اکھ خۄشک ٹُکرٕ یُس چھُ سُہ چھُ أکِس انسانس کِسرا سٕنٛزِ سارے بادشاہت نِش کیاہ کران بے نیاز. امیُک مطلب کیاہ گوٚو؟ مطلب چھُ یِتھ کٔنۍ مثلاً تۄہہِ طالبہِ علمن منٛز اگر کٲنٛسہِ زبردست بۄچھِ لٔج واریاہ زیادٕ بۄچھِ لٔج تمہِ پتہٕ چھُ اتھ بۄچھِ اندر یِوان تۄہہِ دِنہٕ اکھ خۄش ژوٚٹ یۄس ژوٚٹ کھٮ۪تھ تۄہہِ یڈ یِوان چھو بۄچھِ چھےٚ دوٗر گژھان. یہِ بۄچھِ دوٗر گژھنہٕ پتہٕ اگر تۄہہِ ستو سِنیو وازوان تہِ تھاونو برونٛہہ کَنۍ یا یِم تہِ دُنیاہس اندر ساروی کھۄتہٕ قیٖمتی ڈِش چھِ یِم سٲری ڈِش یِن تۄہہِ برونٛہہ کَنۍ تھاونہٕ تُہۍ کھیوا ییٚمہِ ساتہٕ تُہنٛز یڈ فُل آسہِ ییٚمہِ ساتہٕ تۄہہِ بۄچھِ آسیو نہٕ کِہینۍ سٲری ڈِشِز سٲری پَکوان سٲری وازوان چھِ تَمہِ ساتہٕ آسان کیاہ بِلکُل بیکار. تِکیٛازِ یۄس یُس ہوٚچھ ژوٚٹ چھےٚ یہِ چھو تۄہہِ یِمو ساروی کھٮ۪نو نِش بے نیاز کران تۄہہِ چھو نہٕ اَمہِ پَتہٕ رغبت روزان بِلکُل تہِ کِہینۍ. وَ انِ البحری اجتزاء بالوشل. بیٚیہِ بیان فرماوان کہِ سمندر نِش تہِ چھُ بے نیاز کران کیاہ اجتزاء بالوشل. روٗد ییٚمہِ ساتہٕ پیٚوان چھُ نہ یہِ روٗد پیٚنہٕ وِزِ چھُ کَنہِ تَلہٕ کَنہِ اکھ آبہٕ قطرٕ جمع گژھان یا کُنہِ دۄبَس منٛز کَمٕے آبہٕ قطرٕ جمع گژھان. رُدوٲنۍ یُس چھُ یہِ چھُنہٕ چون لایق تِتھ کٔنۍ آسان کیٚنٛہہ. وۄنۍ اگر چون لایق آسہِ تہِ بیان فرماوان کہِ یُس یہِ رُدوٲنۍ کَمٕے جمع چھُ گوٚمُت یہِ چھُ أکِس اِنسانَس پوٗرٕ سَمندر نِش بے نیاز کران. مثلاً اگر کٲنٛسہِ شخصس واریاہ زیادٕ ترٛیش لٔجمٕژ چھےٚ زبردست ترٛیش چھِ لٔجمٕژ تَمہِ پتہٕ اگر یہِ یِہوے پٔتھرِم آب چیٚیہِ أمۍ سٕنٛز ترٛیش ہٹہِ. پتہٕ اگر أمِس برونٛہہ کَنہِ درٛوج سے درٛوج ترٛیش تھاوو کیٛاہ یہِ چیٚیا یہِ سٲرٕے ترٛیش؟ نہ بٔلکہِ أسۍ دَپو أمِس کہِ یُس أمۍ یہِ پٔتھرِم آب چیوٚو یہِ چھُ أمِس ہُمہِ سارے سَمندر نِش کیٛاہ کران بے نیاز کران. یِہے چھِ یِہے مِثال پَزِ أکِس طالبہِ علمَس دُنیاہَس تانۍ یاد تھاوٕنۍ. دُنیاہَس تانۍ چھِ یہِ مِثال یاد تھاوٕنۍ دُنیاہَس منٛز کۭژاہ نعمت ٲسۍتَن کۭتیاہ بٔڑۍ بٔڑۍ خزانہٕ ٲسۍتَن کۭتیاہ قٕسمٕکۍ قٕسمٕکۍ کھٮ۪ن گاڑِ وغیرہ بِلڈِنٛگٕس ٲسۍتَن یِمو ساروی نِش چھُ أکِس طالبہِ علمَس أکِس اِنسانَس بے نیاز کران کیٛاہ دۄن وقتَن ہُنٛد کھٮ۪ن. اگر أسۍ وٕچھو ییٚتہِ ییٚمِس
زٕ ساس رۄپیہِ دۄہَس سیلری چھےٚ زینُن چھُ یا ییٚمِس 2 لَچھ رۄپیہِ دۄہَس زینٕنۍ چھِ، کھٮ۪ن چھُ سارنٕے ہیٚوٕے. اَکھ چھُ بَتَس سۭتۍ 2-3 قٕسمُک ماز پھوٚل کھٮ۪وان یُس زیادٕ أمیٖر چھُ، بیٛاکھ چھُ أتھۍ بَتَس سۭتۍ 1 قٕسمُک ماز کھٮ۪وان، کھٮ۪وان چھِ دۄنوَے ماز اور کَنٹِنیوسلی چھُنہٕ کٕہٕنۍ ماز کھٮ۪وان. وۄنۍ اگر کَنٹِنیوسلی ماز کھٮ۪ن تیٚلہِ گژھن بٮ۪مار. گوٚو دُنیا اَندَر چھُ أکِس طالبہِ علمَس کوٗشِش کَرٕنۍ زِ سُہ کَرِ تیٖژاہ ہن حٲصِل یُس أمِس باقِیَن نِش بے نیاز کَرِ. بیٚیہِ یِتھ کٔنۍ رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ ییٚمِس اِنسانَس دۄہُک قوٗت مِلیو، دۄہُک کھٮ۪ن مِلیو، ییٚمہِ سۭتۍ أمۍ سٕنٛز کیٛاہ أکِس اِنسان سٕنٛدِ خٲطرٕ چھُ کٲفی بعض لُقمہٕ کھٮ۪نٕکۍ، ییٚمہِ سۭتۍ أمۍ سُنٛد یُس یہِ سُلب چھُ، یہِ کَمَر چھُ، یہِ روزِ کھڑا، یعنی زِندٕ گژھِ روزُن اِنسان. باقٕے پَتہٕ کھٮ۪ن سۭتۍ پَتہٕ روزُن یا گاڑنٕے پَتہٕ روزُن یا دُنیاسٕے پَتہٕ روزُن، یہِ چھُنہٕ طالبہِ علمَس شایا نِشان کیٚنٛہہ. أکِس طالبہِ علمَس پَزِ یاد تھاوُن یَتھ دُنیاہَس مُتعلِق، اِطرحِ دُنیا فَمِن عاداتِہا، دَپان دُنیا کٔرِو تَرَک، تِکیٛازِ دُنیِہُک عادت چھُ. دُنیِہُک عادت کیٛاہ چھُ؟ تُخفِضُ الْعَالِی وَتُعْلِی مَن سَفَل. یُس یَتھ دُنیاہَس اَنٛدَر کُنہِ ساتہٕ بُلنٛد آسہِ، یہِ دُنیا چھُ تٔمِس کیٛاہ کَران؟ نیٖچ بَناوان. تِتھۍ حالات چھِ یِوان، یہِ چھُ نیٖچ بَنان. وَتُعْلِی مَن سَفَل، یا یُس وۄنۍ کُنہِ ساتہٕ نیٖچ چھُ آسان، تٔمِس چھُ یہِ دُنیا کیٛاہ کَران؟ بُلنٛد کَران. اِسلیے یہِ دُنیا گوٚو ترٛاوُن، تِکیٛازِ یہِ چھُ دھوکہٕ دِنہٕ وول. یُس یَتھ اَنٛدَر عالی بُلنٛد آسہِ، تٔمِس چھُ یہِ جُکاوان، یُس جُکِتھ آسہِ تٔمِس چھُ یہِ بُلنٛد کَران. یِتھَے کٔنۍ بیان فرماوان، فَلَوْ نِلْتَ مِنْهَا مَا لَقَارُونَ لَمْ تَنَلْ، اگر یَتھ دُنیاہَس اَنٛدَر ژےٚ اے طالبِ عِلما قارون سُنٛد تہِ مال حٲصِل گژھی، قارونَس کوٗتاہ مال اوس، سُہ سورُے مال تہِ اگر ژٕ دِنَے، توتہِ چھی ژےٚ کیٛاہ حٲصِل؟ سِوا لُقمَتٕن فی فیٖکَ مِنْہَا وَخِرْقَتِی، اَمہِ مالہٕ اَنٛدَر چھِ صِرف چون نصیٖب زٕے چیٖز. اَکھ گوٚو سُہ لُقمہٕ یُس ژٕ ٲسَس منٛز ترٛاوَکھ، یہِ ژٕ کھٮ۪کھ، بیٚیہِ گوٚو یہِ ژٕ وَلَکھ، لِباس پوشاک یا بِستَر وغیرہ یہِ آسہِ. باقٕے کیٛاہ چھُ؟ باقٕے چھُنہٕ چون مال بِلکُل تہِ کِہیٖنۍ، بٔلکہِ باقٕے چھُ وَراثت بَنان باقِیَن ہُنٛد، ییٚمہِ ساتہٕ تُہۍ کیٛاہ چھُو کَران؟ ییٚمہِ ساتہٕ تُہۍ ییٚمہِ دُنیا فوت سَپدان چھُو. تَوَے چھُ طالبہِ علمہٕ سُنٛد طالبہِ علمَس چھُنہٕ شایا نِشان قطعن تہِ یہِ کِہیٖنۍ کہِ سُہ آسہِ دُنیا، دُنیِہِچ زیب و زیٖنت یا دُنیِہِکۍ یِم یِم لذات چھِ، یِمَن پَتہٕ کیٛاہ آسہِ سُہ پَنُن پان محو تھاوان. بٔلکہِ طالبہِ علمہٕ سٕنٛدِ خٲطرٕ چھُ لازِم تہٕ ضٔروٗری سُہ آسہِ کَتھ سۭتۍ روزان؟ علمہٕ کٮ۪ن باغاتَن اَنٛدَر آسہِ سُہ گوٗمان، علمہٕ کٮ۪ن باغاتَن اَنٛدَر آسہِ سُہ، علمہٕ کٮ۪ن جولاتَن اَنٛدَر آسہِ سُہ محو تہٕ مشغوٗل روزان، اور یہِ دُنیا یُس چھُ اَتھ سۭتۍ آسہِ نہٕ سُہ، اَمہِ کِس زیٖنَتَس سۭتۍ آسہِ نہٕ سُہ لَو لَگٲوِتھ علمہٕ سۭتۍ، علمہٕ نِش بے رغبت تہٕ غافِل سَپدان کیٚنٛہہ. ناظِم رحمہ اللہ بیان فرمان، فَقُوتُ الرُّوحِ أَرْوَاحُ الْمَعَانِي وَلَيْسَ بِأَنْ طَعِمْتَ وَلَا شَرِبْتَ. فَقُوتُ الرُّوحِ، بیان فرماوان، فَقُوتُ الرُّوحِ، یُس ہسا روحُک غذا چھُ سُہ کیٛاہ چھُ؟ روحُک غذا چھُ أَرْوَاحُ الْمَعَانِي، معناہَن ہِنٛدۍ روح. وَلَيْسَ بِأَنْ طَعِمْتَ وَلَا شَرِبْتَ، روحن ہُنٛد غذا چھُنہٕ یہِ کیٚنٛہہ یہِ ژٕ کھٮ۪وان تہٕ چٮ۪وان چھُکھ. روحن ہُنٛد غذا چھُ بیٚیَن الفاظن اَنٛدر کیٛاہ؟ أَرْوَاحُ الْمَعَانِی. أَرْوَاحُ الْمَعَانِی مطلب کیٛاہ گوٚو؟ أَرْوَاحُ الْمَعَانِی مطلب گوٚو علم. روحُک غذا چھُ علم، روحُک غذا چھُنہٕ کھٮ۪ن چٮ۪ن کیٚنٛہہ. ژٕ اگر دُنیاہَس اَنٛدَر کھٮ۪کھ، ژٕ اگر دُنیاہَس اَنٛدَر چٮ۪وان چھُکھ، یا تھاو چانہِ کھۄتہٕ اَفضل کھٮ۪ن چٮ۪ن چھُ کھٮ۪وان یُس ژےٚ بۄن چھی سٹیٹَسَس اَنٛدَر، یُس ژٕ نیٖچ چھِ ہن وٕچھان. مطلب أکِس اِنسانَس چھُ تعجُب گژھان. بہٕ کَرٕ تۄہہِ پنٛنہِ گامٕچ اَکھ مِثال بیان. اَسہِ چھِ محلَس اَنٛدَر تقریٖباً 3 تِم یِم مرفوٗن اَنہُم الاقلام چھُ، یعنی مطلب تِم چھِ، تِمَن نہ چھُ گۄنہٕے یِوان لیکھنہٕ نہ ثوابہٕ یِوان لیکھنہٕ، مجانیٖن، ٹھیٖک چھا؟ بیکل حظ بیکل چھِ تِم، تِم چھِنہٕ مُکلف تہِ کِہیٖنۍ. اگر تُہۍ
تمن متعلق معلوم تہ کرو تم چھ گورنمنٹ جاب کران أكيش تقريبا 70,000 تنخواہ اور تم چھ بیک اور یم یت ایریاس اندر واریاہ زیادہ پرمٹ لیکھمت چھنا تم چھ بیکار تم چھ کران موزوری تمن چھ رپس 5-7 شامس ملان یلی بنیک کام دہ یل نہ بنیک تہ تیل چھ تمو 5 ہتو تل تہ آسان یپاری ون یس یہ جسمک کھین چھنا یہ کس چھ کھیوان زیادہ بہتر یمن أس بزا مطلب بظاہر ونان چھ یم چھ پاگل تم چھ نہ علمس اندر سانس مرتبس کی تم چھ نہ عقل اندر سانس مرتبس کی بلکہ تم چھ غیر مکلف تم چھ نہ مکلف تہ کہین مگر غیر مکلف آسنہ باوجود چھ تم سانہ کھت بہترین کھین کھیوان گو اعتبار چھ نہ یمک کیہ زِ أس کیا برو پنس حکمس اندر أس کیا کھیمو سمجھ چھ یوان اعتبار چھ کمیک اعتبار شو فقوت الروح ارواح المعاني روحك غذا شو ماتر كران روحك غذا شو ني كين چن كيا بازوان ماچ وغيرہ باقي چيز يم چن يم چن روحك كين كيا بلکہ روحك كين شو كيا ارواح المعاني علم يم سات الله تعالى تهي قران كريم كا علم حاصل كري يا كوني دینی حکمک علم حاصل کری ات اندر چھ تہندس روحس غذا یم سۭتۍ تہند روح چھ قوی گژھان الامام البخاری رحمہ اللہ چھ بیان فرمان علی رضی اللہ عنہ نش روایت کرت کہ تمن آو ونہ هل خصکم رسول اللہ صلی اللہ علیہ وسلم بشیء من العلم کیا رسول اللہ صلی اللہ علیہ وسلم کرنوا تہ خاص کنہ علم خاطر یعنی کیا خصوصی طور ونوا تہ رسول اللہ صلی اللہ علیہ وسلم تیتھ خبرہ یس نہ تمو باقی کنسے دس تہ کت کن چھو یوتا زیادہ علم تمو دیت جواب لا والذی فلق الحبہ قسم چھم تمس ذات سن یس دان ژٹان چھ دان ژٹنک مطلب گو بیول چھ نا وون زمینس اندر یہ دان چھ امہ پتہ بیل فل پھٹان امہ منز چھ نیران کیا امہ منز چھ کل پٲدٕ گژھان الله تعالى سند يس فالق الحب والنوى چھو تم سند قسم ہیت چھو علی رضی اللہ عنہ بیان فرمان کہ تم سند قسم ہیچنے رسول اللہ صلی اللہ علیہ وسلم اس کا خاص علم یس نہ باقی کیا سوائے اک چیز سو گو الا فهمن سو گو اکھ چیز کہ نبی اکرم صلی اللہ علیہ وسلم پر دعا سانہ خاطر یم سیت اللہ تعالیٰ اسہ فہم عطا کور یا فہمی چھ سہ چیز دینک فقہ تہ دینک سمجھ بوجھ چھ سہ چیز یم خاطر اللہ تعالیٰ یم خاطر رسول اللہ صلی اللہ علیہ وسلم یا اللہ تعالیٰ ہن کیہ بندہ خاص سمجھ چھ یوان گو خصوصیت چھ تمن یا خاص چھ اللہ تعالیٰ سن چنندہ تم یم علم وال آسن یم دینک فہم آسن تھوان یم پنن روح آسن تعمیر کران یم پنن روح آسن بلڈ کران کمی سیت ارواح المعانی یعنی علم سیت طالب علم یم سات تفسیر پران چھ قرآن کریم یا مختلف شرعی علوم پران چھ یا عربی زبان پران چھ ام پت عربی پرن پت یا مختلف شرعی علوم پرن پت چھ یہ حل گسان یت لایق گسان یہ چھ قرآن کریم تفسیر ہیکان کرت یہ چھ وچھان اکھ آیت ام پت چھ تفسیر طبری پران وچھان ام تہ کیاہ چھ لیوکھ ام پت تفسیر ابن کثیر پران ام پت چھ کتاب الدر السمین پران ام پت چھ کتاب ابن عاشور تفسیر ابن عاشور پران اتھے کنہ مختلف تفاسیر یہ چھ پران اور علم کس ات باغس اندر چھ آسان سٲر کران ام پت چھ ام سندس ذہنس اندر اکھ نو معنا یوان قرآن کریم چھ کنہ آیتو یس نو ہمو علماء جمع چھ آسان کورمت بالکل تہ کہین یم پرانی مفسرینو چھ نہ آسان تت متعلق کورمت بالکل تہ کتھ کہین تہ اکس طالب علم سند ذریعہ یا اکس عالم سند ذریعہ تہ یہ غور و فکر تدبر کران چھ تعمل کران چھ یہ چھ قرآن کریم کتھ آیت اندر اکھ نو نقطہ استنباط کران اکھ نو مسئلہ استنباط کران یس بذات خود اکھ عجیب چیز چھ ابن مسعود رضی اللہ عنہ سند قول چھ بالکل پوز
تمو ون قرآن کریم اس متعلق لا تنقضی عجائبو قرآن کریم کی حیران کن چیز چی تم عجائب گسن بالکل تی ختم کین بلکہ تم روزن کنٹینیو یمو عجائبو اندر چو اخ عجیب تم مسلح امی قرآن کریم اندر تیوت استنباط کرو یا کن کنسی اشارہ کرمو مو الله تعالى شو يتدل سنان اكس طالب علمش چنان هدايه القران الكريم كو عجائب اندر اف وجوبا لكن برو كان جاه كر مستنبط كر ام فات جا خير اس اكس طالب علم سيطر اي مو فات جا دزا شو اكس طالب علم ضرورت مسند فرو مستنبط بي كر بريبيت كي جسمو كان يوشو سو چھو سانہ کھت بہتر تم لوک تہ کھان یم لوک اس پاگل کنسڈر کران یا یم لوک اس ونان اعتبار چھ تھی کیا چھو جسمس اندر بران کھین اندر تو کھین اندر اعتبار چھ روحس کیا غذا چھو تہ دان اور روح و غذا چھ کیا علم روح و غذا چھ العلم علم کس فضیلتس متعلق کچا کتیا شعر پر اس پانچ سات اٹھ نو دہ شعر پر اس علم کس فضیلتس متعلق ون چھ علم کس بارس اندر بہترین نصیحت فضیلت ون پر بہترین نصیحت ناظم رحمہ اللہ بیان کران فواظبہ وخذ بالجد فیہ فان اعطاکہ اللہ انتفاکہ زی چیز چھ علمس متعلق ناظم رحمہ اللہ تیتیا اہم بیان فرموان تیتیا اہم زی چیز تمو دونوں ورائے چھ علم حاصل گسان اکس انسانس یم چھ علم حاصل گسنہ خاطر بنیادی زی شرط تیلے گس علم حاصل یلی یم زی شرط لب گوڈنی گو فواظب واظب یواظب مواظبہ وضاب چھ ونان کا کنی چیزس پہ ہمیشگی اختیار کریں یہ چھ گسان ان ساتھ واظب علی استعمال ام پتہ علی حرف جر تہ کن ساتھ ڈائریکٹلی تہ ام پتہ مفعول یا ونت واظب ہو تی واظب علیہ تی فواظب ہو علم یشو یہ علم حاصل کرنس اندر کر ہمیشگی اختیار واظب یواظب مواظب گو ہمیش کی اختیار کریں تو گٹ نیوک شرط یس علم حاصل کرنک شو سو گو مواظبہ علمس اندر گچے ہمیش کی آسن وخذ بالجد فیہ بے گچے علم حاصل کرنس اندر کیا آسن جدیت جدیت وخذ بالجد فیہ یہ علم کرتا یہ علم رکھتا اس علم کو پکڑو مگر رٹن کت کن چھ نہ کیا اخذن فصلن معمولی رٹن نہ کیا تہ رٹو دون ترین دہن تو ام پتہ ترون یل نہ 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 بلکہ لازم ہو یہ علم رٹون لازم واظب ہو ہمیشہ تم کرو یہ علم حاصل کرنس اندر اختیار پلس سیت ات ہمیشگی مز گھس آسن کیا جدیت محنت اجتہاد یمو دیو طریقو ورائے چھ علم حاصل گسان بالکل تہ کہین اش وشان طالب علم چھ کن سات یم سات اس نو ایڈمیشن کنی کورسس کھولان چھ کن تہ ادارس مز چھو تہ وشان فارم برن وز چھ آسان پانچ ہتھ ساس ام پتہ یتھے فارم برن پتہ دوم مرحل چھ آسان ایگزام اتی چھ اتھ پین لگان یوان چھ پانچے ہتھ ایگزام دین یتھے ام پتہ سلیکشن وغیرہ تیس تیس برن چھ آسان تو چھ وچھان پانچو ہتھو من چھ ام پتہ آسان ہتھ پتہ یتھے کلاس سٹارٹ گسان چھ آسان چھ نمبر وار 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 یتھے ہفتہ زٕ ہفتہ ترٛےٚ ہفتہ ژور ہفتہ پانٛژھ ہفتہ چھ گسان اتہ چھ لاسٹس آسان ژور نفر ترٛےٚ نفر تو کُنہِ ساتہٕ کلاسو کلاسٕے غٲب گژھان پتہٕ پیٚوان اِنسچوٗٹٕے بنٛد کرُن یہِ آسیو تۄہہِ تہِ وٕچھمُت یہِ آسیو تۄہہِ تہِ محسوٗس کوٚرمُت دیٖنی اِدارن منٛز تہِ اکثر یہِ گژھان بیٚیہِ چھُ اَسہِ تہِ وٕچھمُت ییٚمہِ ساتہٕ أسۍ تہِ کلاسس منٛز آے یہِ پلیتُ سلفیا
90 ابو ستودنت اس اور تمو نام تو منز گئی صرف ٹور سال ستن ورین منز گئی کچھ ست شیت شی شیت گئی غبی تمو منز گئی شاید ٹور یا پانچ پار گوٹنیک چیز گوٹنیک نقصان کیا شو گوٹنیک نقصان شو مواظبہ گئی نہیں علمس پہ کہین ہمیشہ کی گئی نہیں کہین بلکہ ترین دہن آئی ترین دہن ہند طالب علم بنو یہ ژورمہ دہ اس یہ غبی یہ شخص علم حاصل کران کی یاد دوم چیز ات خاطر اہم تو ضروری سہ گو جدیت محنت محنت علم حاصل کرنس اندر کریں یہ تھی سکول اس ونان طالب علمس کسا وری گئی ٹھیک پران مے گئی سات وری پران القلیۃ السلفیہ اچھا ٹھیک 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 کورت علم اندر حاصل زیرو یہ بت کھین سی س یہ دال کھین سی سم چائے چنس من گنس اور نسنس من کور سورے ٹائم ضائع ستن ورین تت روز پہ لاسٹس دپان ہے بہ گا کن جائیں سنڈے کلاسس عربک پڑنے گو اگرچہ ام ہمیشہ گی یا ٹائم دت علمس مگر دوم چیز اس فاقد دوم چیز اس لبنہ کہین سہ گو جدیت اس نہیں یمن دونونی معاملن من یم سات تھی تھکو نہ تھکو تھکرو پن پان یاد تھزو تیل گلم حاصل یہ مسل یہ ضرب المسل کر فریز کرزو یاد عرب لوگ ونان اتعب قدماک اتعب قدماک پن زدم تھکرو ث بلکہ اتعب قدمیک پن زدم تھکرو ث فان تعبا اگر یم قدم زک قدماک یم زدم پکنان ہے بروٹ اتعب قدماک پن قدم زکرو ث پکان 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 فان تعبا یم سات یم تھکن قدماک یم قدم زکنان ہے برو ون اگر نئے ثم قدمن ہند تھکن برداشت کر ثک برو پکت کہین ومن اخ شاعر بیان فرمان ومن یخطب الحسناء یسفو بمہرہا یہ قید اس خوبصورت خاتون ست نکاح یسان کر اس خوبصورت لڑکی ستان نکاح کر یا تمس خطبہ پیش کر نکھک پرپوز کر تمس پی مہرس اندر سخاوت کریں تت چلان زلش کی اس ون دین اعتبار تہ خوبصورت آسن و جمال اعتبار تہ خوبصورت آس اخلاق و اعتبار تہ خوبصورت آس یس پو بمہرہا اس یہ کور خطبہ پیش کر تمس تیتھ مہر تہ پیوان دن تمس تیتھے تیسی سخاوت پی کریں اور اتھے کن بیاکھ اک طالب شہدن لم تخف اللواسع یمس انسانس ماش نا ضرورت آسان اس ماشک مطالبہ نا کران سن تلر ٹاپن کھوجان کی اس تلرن ہن ٹاپن کھوج تمس گھس ماش حاصل بالکل تہ کہین اس علم آس ون یچان تمس تہ مہر ضروری دون واریہ درگ مہر یہ درگ مہر کیا چیز نمبر اک مواظبہ مائک کر تو بند مہربانی کر ڈسٹرب کر رہے ہیں آپ نمبر اک مواظبہ ہمیشہ گی امس کریں اختیار اور نمبر ز امس جدیت ہاون اکثر و مطلب یہ جدیت پن اسلاف نش وچو یحیی بن ابی کثیر تم بیان فرمان لا یستطاع العلم براحة الجسد یہ علم گھس نا حاصل جسم کے آرام سے کہین کتن ات من جسم تھکرو مسلم رحمہ اللہ یم سات تم صحیح مسلمس اندر چھنا اوقات الصلاتس متعلق مختلف احادیث بیان کران اوقات الصلاة تم مواقع الصلاة بابس اندر مختلف حدیثن مختلف سند واریہ زیادہ اسناد واریہ زیادہ احادیث اور پریت کن حدیثس من اڑڑ ہان اضاف اڑڑ ہان اضاف اڑڑ ہان اضاف یعنی اکس حدیثس من کی الفاظ امہ پتہ اضاف تک بدل روات حدیثس تک بدل سند اور تمہ پتہ اس بیان اضاف تک بدل سند گو مختلف اسناد امام مسلم ات بابس اندر انان
مگر کتاب المواقیت یا باب المواقیت اسمان شو مسلم رحمه الله من زي اخ الگ کلام بیان کران یمک نو ٹوٹل تعلق شو کات سوچ کتاب المواقیت سوچ نماز ہندن اوقاتن سوچ سو کیا شو مسلم رحمه الله شو یمن ابوابا من زي یمن احادیثن اندر بنان لا يستطاع العلم براحت الجسد جسم کی آرام سوچ ناسا شن علم حاصل گسان بلکہ اگر علم حاصل چھ کرن تیل چھ جسمک آرام تراو مے ون تو تئی کتاب الصلاة مواقیت الصلاة شو ٹاپک امام مسلم چھ اتھ مز انان یحیی ابن ابی کثیر سندی قول لا یستطاع العلم براحة الجسد یہ کیا دلیل یم سات سوال آو کرن یم سات علماء ہن پرشن آو تم چھ بیان فرموان کہ مسلم رحمہ اللہ ہن چھ یم احادیث اکس خوبصورت ڈانچس اندر مختلف طرق مختلف سند بیان کریت انمت گوڈنچ روایت چھ دیم مطلب دیم روایت چھ گوڈنچ روایت اندر اضافہ کران دیم روایت چھ دیم روایت اندر اضافہ کران تہ یہ سوری جمع کرن پتہ چھ امام مسلم اسی یم سات پان تہ تم مطلب خوش سب دی وچھ مے کژا محنت کر یا مے کوتا فائدہ واتنو ممس تم نیو مواقیت الصلاح سی مز یہ مناسب قول تہ بیان کرت کہ لا یستطاع العلم براحت الجسد یعنی مسلم رحمہ اللہ تہ ووت نہ ات فضیلت اس ہنگ تہ منگ بلکہ تمس پہ امہ خاطر کیا کریں محنت کریں مگر افسوس سنگ طالب علم گسان نندر تہ یڈ برت کریں کھین چین تہ گژھا یڈ برت آسن موسم بہار یتھ یی موسم بہارس مز ایکسکرشن پاس شہ کر موسم گرما یی موسم گرما مز چلن تمن جائن یتن بہار آس یتن مزہ آس ٹھنڈی آس سران کرن گھن یا باقی باقی چیز کریں ہور جولہ پہاڑن پہ نژنہ گھن مختلف